اَسہِ چھُنہٕ تٔمِس وَرٲے کانٛہہ۔ اَسہِ چھُ سُے اَکھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کٔشیٖرِ اندر چھُ یِوان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ ساتہٕ کانٛہہ نتہٕ کانٛہہ دردناک حادثہٕ پیش دوستو۔ آز تہِ آو دوستو اکھ حادثہٕ پیش أکِس ماجہِ دوستو۔ أمۍ سُنٛد نیٚچوٗ اوس، أمۍ سُنٛد ناو چھُ یِوان وننہٕ مُشتاق احمد وانی دوستو۔ یہِ اوس سکوٗل گوٚمُت، یہِ چھُ 13 وُہُر بچہِ دوستو۔ سکوٗل گژھنہٕ پتہٕ چھُ دوستو پنُن گرٕ واپس آمُت کِہیٖنۍ دوستو۔ تَمہِ پتہٕ چھِ أمۍ سٕنٛدۍ گرِکۍ گٔمٕتۍ سکوٗل انکوائری کرنہِ کہِ بچہِ کتہِ سا چھِ۔ تِمو چھُ ووٚنمُت سکوٗل والیو، اَسہِ چھُنہٕ پَے کِہیٖنۍ سُہ کتہِ چھُ، سُہ چھُ ییٚتہِ درٛامُت، تَمہِ پتہٕ چھَنہٕ اَسہِ پَیی سُہ کتہِ چھُ دوستو۔ تَمہِ پتہٕ چھُ دوستو یہِ مِسِنگ یہِ بچہِ دوستو، اکھ وائرل ویڈیو کلپ چھِ أمۍ سٕنٛدِ ماجہِ ہُنٛد دوستو نیٹس پٮ۪ٹھ، سُہ کٔر تۄہہِ تہِ پلے، سُہ وٕچھِو گۄڈٕ واریاہ کلپ دوستو، تَمہِ پتہٕ کرو مزید اَتھ بارس منٛز کتھ أسۍ۔ ٲس أمِس بَچَس ماسی۔ یہِ حظ چھُ راتھ صُبحٲے گوٚمُت چھُ سکوٗل، 2 بَجہِ چھِ یِمَن چھُٹی گژھان۔ تہٕ یہِ چھُنہٕ گاڑِ وٲلۍ کھولمُت بَسہِ منٛز کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ گٔے أسۍ سکوٗل تہِ، تِم چھِ وَنان، یہِ چھےٚ سٲنۍ غلطی۔ تہٕ مگر وٕنیُک تام چھَنہٕ اَسہِ پَیی کِہیٖنۍ نہٕ، نہ چھُ تِمو سُہ پٮ۪ٹھ فون کوٚرمُت سکوٗل والیو۔ وۄنۍ کوٚر اَسہِ نگیٖن تھانَس تہِ کوٚر اَسہِ یور، صفا کدل تھانَس تہِ۔ مگر وٕنیُک تامَتھ حظ چھَنہٕ اَسہِ پَے کِہیٖنۍ۔ وۄنۍ یَتھ جایہِ یہِ چھِ، یُس تہِ أمِس وٕچھِ، سُہ گژھِ فی سبیل اللہ أمِس سوزُن یا یِمَن کانٹیکٹ نمبرَن کَرُن فون۔ یہِ حظ چھُ کُنُے مٲلِس ماجہِ، أمِس چھِی نہٕ کانٛہہ، أمِس چھُ مول موج سیوٚد، یِمَن چھیی نہٕ۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ وائرل ویڈیو کلپ، دوستو، توٚرمُت سورُے کینٛہہ سمجھ دوستو، کیٛاہ دٔلیٖل چھِ، کیٛاہ ماجہِ چھِ دوستو۔ دوستو، خۄدایَس کٔرِو دُعا، أمۍ سُنٛد بچہِ گوٚژھ جلدی واتُن أمۍ سٕنٛدِ ماجہِ نِش واپس دوستو۔ بِلو بالو کُن ویڈیوس منٛز، تِژھ کَتھ اِجازت۔ السلام علیکم۔